دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد و حساب حمد و ثنا، ییٚمۍ رب الکائناتن اسہِ بیٚیہِ اکہِ پھِرِ یتھ معزز بابرکت جگہس پٮ۪ٹھ جمع گژھنُک توفیق عطا فرموو۔ اللہ تعالیٰ ہس کُن چھُ دعا، اللہ تبارک و تعالیٰ کٔرِن اسہِ یوٚتھس یُن اور یوٚتھس ونُن تہٕ بوزُن قبول و مقبول۔ اللہ تبارک و تعالیٰ دِیِن اسہِ ہمیشہ نیک مجالس، نیک مقاصد خٲطرٕ جمع گژھنُک توفیق۔ پٔتمہِ جمعہ کریو مےٚ عرض زِ رسول کریم صلی اللہ علیہ وسلم چھُ حجۃ الوداع کِس موقعس پٮ۪ٹھ اُمتس کینٛہہ خاص نصیحت کٔرمٕژ۔ تِمو منٛز چھُ اخص الخاص کینٛہہ نصیحت یِم ہر أکِس اُمتِس یاد تھاونہِ ضروٗری چھِ۔ مےٚ کریو عرض، تتھ منٛز چھُ حضرت رسول عربی صلی اللہ علیہ وسلمو اکھ نصیحت فرمووُکھ یہِ تہِ صحابہ کرامن زِ مےٚ نِش ہیٚچھِو سا یِم احکامات، یِم احکامات اللہ تبارک و تعالیٰ ہن مےٚ عطا کٔرمٕتۍ چھِ، یعنی خذوا عنی مناسککمس منٛز فرمووُکھ زِ یِم حجٕکۍ مناسک چھِ، تِم ہیٚچھِو مےٚ نِش۔ بہرحال، حج تہِ ہیوٚچھ صحابہ کرامو۔ میدانِ عرفاتس تہٕ منہس منٛز یِم نصیحت رسول کریم صلی اللہ علیہ وسلمو کرِ، تِمن پٮ۪ٹھ کٔرٕکھ بعینہ عمل تہِ، یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد فرمان اوسُکھ، حُکم اوسُکھ۔ وۄنۍ چھُ تۄہہِ تہٕ مےٚ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ ضروٗری۔ یتھ منٛز مےٚ گۄڈٕنِچ کتھ کرے عرض کہِ حضرت رسول عربی صلی اللہ علیہ وسلمو فرموو، صحابہ، تُہُنٛد پروردگار چھُ اکھ، تُہۍ چھِو آدم سٕنٛدۍ اولاد سٲری، چاہے مسلمان چھا، غٲر مسلم چھا، چاہے مشرقُک چھا، مغربُک چھا، جنوبُک چھا، شمالُک چھا، ہر اکھ چھُ آدم علیہ الصلوۃ والسلام سُنٛد اولاد۔ لہذا کٲنٛسہِ انسانس چھنہٕ کٲنٛسہِ پٮ۪ٹھ فضیلت کِہیٖنۍ، نہ پرٛنِس بدصوٗرتس پٮ۪ٹھ، نہ بدصوٗرتس پرٛنِس پٮ۪ٹھ، نہ عربیس عجمیس پٮ۪ٹھ، نہ عجمیس عربیس پٮ۪ٹھ۔ مگر اگر فضیلت چھِ، سۄ چھِ تقویٰ سۭتۍ۔ اور اتھ سۭتۍ سۭتۍ فرموو نبی کریم صلی اللہ علیہ وسلمو، فرمووُکھ، صحابہ، یِم تہِ زمانہ جاہلیتٕکۍ یِم تہِ رسومات چھِ، تحت قدمی یا تحت قدمی، تِم سٲری چھُس بہٕ کھۄرن تل بالکل کران ختم۔ اور اگر وٕچھو، زمانہ جاہلیتس منٛز کم جاہلیتٕکۍ کامہِ آسہٕ گژھان، کم رسومات ٲسۍ گژھان، یِم ناروا ٲسۍ۔ مثال پٲٹھۍ کوٚر نبی کریم صلی اللہ علیہ وسلمو دۄن چیٖزن کُن خاص توجہ۔ نمبر 1 فرمووُکھ، یِم تہِ زمانہ جاہلیتس منٛز قتل گٔے، تِم چھِ معاف۔ اور مےٚ کوٚر اوے موٗجوٗب عرض زِ چیرٹی ییٚلہِ کران چھِ انسان، کامیاب انسان چھُ سُہ یِوان ماننہٕ یُس تَمِچ شروٗعات پننہِ گرِ پٮ۪ٹھ کرِ۔ رسول کریم صلی اللہ علیہ وسلمو یُس یہِ فرموو، تمام قتل ہسا چھِ معاف کرٕنۍ، کٲنٛسہِ چھُنہٕ اجازت۔ زمانہ جاہلیتٕکۍ یِم قتل ٲسۍ، تِم کمہِ اندازٕکۍ ٲسۍ، کمہِ نوعیتٕکۍ ٲسۍ آسان؟ مدیٖنٕچ یہِ مثال نِمو، 140 ؤرین چھِ اکے لڑٲے روٗزمٕژ جاری، اور سۄ کتھ پٮ۪ٹھ چھُ؟ اکہِ گرٕ سٕنٛدِ باغہٕ منٛز چھِ اکہِ ژرِ یا أکۍ جانورن کینٛہہ تام دانہٕ تُلمُت، تٔمۍ چھُ سُہ ژھٕنمٕژ مٲرِتھ۔ بیٚیہِ جانور، یہِ گرٕ یُس سُہ اَمیُک مٲلِک اوس باغُک، أمۍ ژھُن یہِ نفر مٲرِتھ۔ نتیٖجہٕ درٛاو، یہِ لڑٲے روٗز جٲری جٲری 140 ؤرین۔ پیٖنتِس پیٖنتِس آسہٕ لڑٲے روزان۔ یہاں تک کہ اگر کٲنٛسہِ نیٚچوٗ زیٚیہِ ہے، تِم ٲسۍ خۄش گژھان یتھ کتھِ پٮ۪ٹھ تہِ۔ اکھ نوعیت ٲس یہِ تہِ زِ یہِ زاو مےٚ امہِ موٗجوٗب، کیازِ کہِ مےٚ ہسا بنیو اکھ لڑن وول قبیٖل کہِ طرفہٕ، اکھ سوٗرما کوٚر مےٚ تیار۔ لہذا تِم ٲسۍ اتھ کتھِ پٮ۪ٹھ بڑٕ خۄش گژھان۔ امِچ مثال چھِ اسہِ میلان حضرت رسول عربی صلی اللہ علیہ وسلم ہٕنٛدِس ولادتس پٮ۪ٹھ، یُس ابو لہب ٲخرس 40 وٲرۍ بعد زبردست دشمن بنیو، ییٚمۍ ابو لہبن ساروی کھۄتہٕ زیادٕ مخالفت گۄڈٕنیتھ کٔر پننہِ خاندان منٛز۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم تولد چھُ سپدان، زیادٕ خوشی چھُ أمِسٕے گژھان، کیازِ أمِس چھِ پتہ آسان میٲنِس گرس منٛز بنیو اکھ سوٗرما گوٚو مےٚ پٲدٕ۔ پگاہ اگر مےٚ کُنہِ قبیٖلس سۭتۍ لڑٲے گژھِ، یہِ ہیٚکہِ تتھ قبیٖلس سۭتۍ لڑٲے کٔرِتھ۔ بہرحال، حضرت رسول عربی صلی اللہ علیہ وسلمو دیُت ہٲیِتھ زِ یِم تہِ زمانہ جاہلیتس منٛز قتل و غارت ٲسۍ گژھان، تِم سٲری قتل و غارت معاف، تِم سٲری خوٗن بہا معاف۔ اور پتہٕ فرمووُکھ، بہٕ چھُس گۄڈٕنیتھ پننِس پِترِس بٲے سُنٛد قتل کران معاف۔ گۄڈٕنیتھ پننِس پِترِس بٲے سُنٛد قتل کران معاف۔ قربان گژھا رسول کریم صلی اللہ علیہ وسلم ذاتِ اطہرس، قربان گژھا، پٲرۍ لگہکھ، میون زُو لگکھ ؤنِتھ، لگہکھ تِمن وتن تہِ، تتھ لسانِ مبارکس تہِ، تتھ زبانِ اطہرس تہِ، ییٚمہِ سۭتۍ یِم کلام کٔرِکھ۔ فرمووُکھ صحابہ، قرآنٕچ آیت تہِ گٔے نٲزِل۔ یاد تھٲیزیو، زمانہ جاہلیتس منٛز ٲسۍ گژھان، زمانہ جاہلیتس منٛز اوس سوٗدُک پونٛسہٕ یِوان واریاہ زیادٕ، یِتھ کٔنۍ وٕنکیٚس چھُ۔ سوٗدُک رٮ۪واج اوس عام، سوٗدُک رٮ۪واج اوس عام۔ اللہ تبارک و تعالیٰ فرماوان قرآنِ کریمس منٛز، یُس انسان سوٗد چھُ ہٮ۪وان، یُس انسان سوٗد چھُ رٹان، تٔمۍ سُہ ییٚلہِ قیامتس منٛز کھڑا گژھِ پروردگارس برونٛہہ کنہِ، سُہ گژھِ تِتھے کٔنۍ زن تہِ آسہِ أمِس باولہٕ تہٕ پاگل جِنن ژوٚپ دیُتمُت یا آسہِ کرٛکہٕ دِوان۔ اللہ تبارک و تعالیٰ فرماوان وجہ تہِ، ریزن تہِ فرماوان امیُک یہِ کیازِ آسہِ۔ ذلك بأنهم قالوا إنما البيع مثل الربا، اس لیے کہ یِم ہسا ٲسۍ ونان یُس کارٕبار چھُ، بزنس چھُ، یہِ ہسا چھُ سوٗدٕکۍ پٲٹھۍ۔ یِتھ کٔنۍ سوٗدس منٛز پونٛسس چھِ بڑوتری گژھان، یِتھے کٔنۍ چھِ کارس منٛز تہِ بڑوتری گژھان۔ یِمو سوٗنٛچ اکھ غلط عقیٖدٕ، غلط کتھا سوٗنٛچ یِمو دٮ۪ماغ سۭتۍ، یۄس نہٕ صحیح ٲس نہٕ کِہیٖنۍ۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم فرمو، سٲری سوٗد معاف، سٲری سوٗد معاف۔ وۄنۍ چھِ اجازت، ییٚمۍ انسانن سوٗدس پٮ۪ٹھ پونٛسہٕ آسہِ دیُتمُت، سُہ ہیٚکہِ تمیُک موٗلٕے یوت رٔٹِتھ۔ سورہ بقرہس منٛز گٔے وضاحت امِچ۔ اور مےٚ ووٚن گۄڈٕنیتھٕے، اللہ تبارک و تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمو کٔر گۄڈٕنیتھ امِچ ابتدا تہِ پننہِ گرٕ پٮ۪ٹھے۔ فرمووُکھ صحابہ، گۄڈٕنیتھ چھُس بہٕ پننِس چچہِ باب حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد معاف کران سورُے سوٗد۔ یُتُے یوت نہٕ کینٛہہ، سوٗدُے یوت نہٕ کینٛہہ، بلکہِ چھُس بہٕ أمۍ سُنٛد مول تہِ کران معاف۔ پننہِ گرٕ پٮ۪ٹھ کٔرٕکھ چیرٹی شروع۔ مول دوٚپُکھ باقین، تُہۍ ہیٚکِو رٔٹِتھ، یِتھ کٔنۍ قرآنُک حُکُم چھُ۔ مگر نبی علیہ الصلوۃ والسلام فرموو، سوٗد ہٮ۪تھ چھُس بہٕ پنُن یِہُنٛد مول تہِ تِمن معاف کران۔ بیٛاکھ نصیحت کٔرٕکھ، یہِ چھُ اَسہِ سونٛچُن ذرا۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، زمانہ جاہلیتٕکۍ یِم تہِ رسومات ٲسۍ، یِم تہِ کتھٕ آسہٕ، تِم چھُس بہٕ کھۄرن تل تھاوان، روندان، لتہٕ مُنڈ چھُس تِمن کران۔ یاد گوٚژھ تھاوُن، بہتر خیٲلی، بہتر خیٲلی اور رُت خیال کتھ چھِ ونان؟ رُت خیال چھُ اسلامس منٛز اتھ ونان۔ رُت خیال چھُ اتھ ونان، یتھ معاشرس منٛز سوٗد آسہِ نہٕ کینٛہہ، یتھ معاشرس منٛز بدکٲری آسہِ نہٕ کِہیٖنۍ، یتھ معاشرس منٛز اپُز آسہِ نہٕ کِہیٖنۍ، یتھ معاشرس منٛز ظُلم آسہِ نہٕ کِہیٖنۍ۔ بہتریٖن خیالات گٔے یِمے، بہتریٖن معاشرٕ گوٚو یِہوٚے۔ مگر روشن خیالی کتھ آو وننہٕ؟ وٕنکیٚس چھِ روشن خیالی ہٕنٛز ٹرمٕے غلط یِوان بیان کرنہٕ۔ روشن خیالی گٔے یہِ زِ جوانن، کورٮ۪ن تہٕ لڑکن دِیِو سا آزٲدی، یہِ دِل ونٮ۪کھ تہِ کٔرِن سا۔ أمِس ہیٚکہِ نہٕ مول تہِ کینٛہہ ؤنِتھ، نہ ہیٚکٮ۪س سمجھٲیِتھ، نہ ہیٚکٮ۪س کینٛہہ کٔرِتھ، کٕہٕنۍ پنشمنٹ نہٕ اجازت کینٛہہ۔ یہِ گٔے روشن خیٲلی۔ روشن خیٲلی گٔے یہِ، مظلوٗم بنٲیِن مظلوٗم تر، ظٲلِم بنٲیِن ظٲلِم تر۔ سوٗد رٹُن چھا ظُلُم کِنہٕ یہِ چھُ مظلوٗمیت؟ ظُلُم چھُنا؟ اَتہِ کُس بَنان مظلوٗم زیادٕ؟ یُس بِچارٕ مجبوٗر آسہِ، سوٗد دی دی چھُ سُہ مظلوٗمٕے مظلوٗم، پتھٕے پتھ یِوان گژھان۔ یہِ کٔرِہُن ڈِسگریڈ زیادَے زیادَے۔ یُس یہِ سوٗد رٹان چھُنہٕ أمیٖر، یہِ غریٖب رٹان، یہِ چھُ أمیٖر رٹان، یہِ چھُ سرمایہ دار رٹان۔ سیٚزٕے کتھا، ییٚلہِ أمِس پونٛسہٕ آسہِ، تیٚلی کرِ یہِ کارٕبار امیُک سوٗدُک۔ یہِ گٔے نہٕ روشن خیٲلی۔ ہۄتھ آو وننہٕ، یِم کامہِ آسہٕ گژھان زمانۂ جاہلیتس منٛز نبی کریم صلی اللہ علیہ وسلم برونٛہہ۔ یِم کامہِ سارے وٕنکیٚس گژھان چھِ، تتھ آو ونان زمانۂ جاہلیت۔ وٕنکیٚس کِتھ کٔنۍ بنیو زمانۂ کیٛاہ؟ روشن خیٲلی کِتھ کٔنۍ بنیو؟ دورِ جدید کِتھ کٔنۍ بنیو؟ قربان گژھا حضرت رسول عربی صلی اللہ علیہ وسلم۔ آز برونٛٹھ 1400 ؤری چھُ یہِ خطبہٕ دیُتمُت نبی کریم صلی اللہ علیہ وسلمو۔ اور اگر وٕچھو راہ عمل، اگر وٕچھو بعینہ اتھ پٮ۪ٹھ یُس تہِ قوم، یُس تہِ سوسایٹی عمل کرِ، یُس تہِ مُلک عمل کرِ، وہ کامیاب ہوگا۔ نبی علیہ السلام فرمو، صحابہ، ظُلُم کٔرۍزیو نہٕ کینٛہہ، نصیحت کٔرِتھ۔ لا تظلموا۔ اگر ظُلُم کوٚروٕ نہٕ کینٛہہ، تیٚلہِ کیٛاہ میلہِ تۄہہِ؟ اگر ظُلُم کوٚروٕ نہٕ تۄہہِ کینٛہہ، تُہۍ کھیٚیِو مزے مزٕ، مزے مزٕ۔ قرآن فرمو، لا اقسم بهذا البلد وانت حل بهذا البلد۔ قرآن فرمو، والتين والزيتون وطور سينين وهذا البلد الأمين۔ ییٚمہِ امنہٕ والہِ شہرُک چھُس بہٕ کیٛاہ کھٮ۪وان؟ قسم۔ اور یقیناً چھُ امن تتہِ۔ من دخله كان آمنا، یُس اتھ منٛز دٲخل گژھِ، سُہ کیٛاہ چھُ؟ ظلم وہاں کسی کے ساتھ نہیں ہوتا ہے۔ ظلمُک چھُنہٕ خیالٕے، سونچی چھَنہٕ سۄ۔ اور یقیناً ییٚلہِ انسان اتھ امنہٕ وٲلِس شہرس منٛز دٲخل گژھان چھُ، انسانس چھُ پنُن پان سیف باسان، یقیناً چھُ سیف آسان۔ یِہوٚے امن اگر پوٗرٕ معاشرس منٛز گژھِ، پوٗرٕ مُلکس منٛز تہٕ پوٗرٕ دُنیاہس منٛز گژھِ، اکھ بوے لبہِ بیٚنہِ سیف، موج لبہِ اولادس سیف، ہر اکھ انسان سمجھِ پننِس پانس بیٚیِس نِش سیف۔ ییٚلہِ یہِ سیف آسہِ، نتیجہٕ کیٛاہ نیرِ؟ معاشرٕ کرِ ترقی، معاشرٕ پکہِ برونٛہہ۔ اور وٕنکیٚس یِم تہِ مصیبت وٕنکیٚس پٮ۪ٹھ چھِ، وہ اس وجہ سے، کیونکہ پوری دنیا میں ظلم چل رہا ہے۔ چاہے لۄکٹہِ پایہِ چھا ظلم چلان یا تھدِ پایہِ چھا ظلم چلان، جب میں اپنی جگہ ظلم کرنا بند کر دوں گا تو میں سیف رہوں گا۔ حکومتیں جب ظلم کرنا بند کریں گی تو ممالک سیف رہیں گے۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، صحابہ، ظلم مت کٔرۍتو۔ اگر تُہۍ ظلم کٔرِو نہٕ کینٛہہ، تیٚلہِ کیٛاہ روٗزِو تُہۍ؟ امن سان روٗزِو، مزے مزٕ آسہِ نِو۔ پتہٕ فرموکھ نصیحت، فرموکھ، صحابہ، بہٕ نیرٕ۔ گۄڈٕنیتھٕے کٔرٕکھ نا نصیحت، پَیی چھَنہٕ مےٚ نِش لٔبِو، مےٚ نِش ہیٚچھِو یِم احکام، پَیی چھَنہٕ بیٚیہِ دُبارٕ گژھِ ہا مُلاقات کِنہٕ کِہیٖنۍ نہٕ۔ گۄڈٕنیتھٕے فرموکھ صحابہ، فرموکھ، صحابہ، بہٕ گژھٕ برونٛہہ برونٛہہ۔ کیٛاہ؟ بہٕ نیرٕ برونٛہہ برونٛہہ۔ اور یاد تھٲیزیو، تُہۍ یِیِو مےٚ پتہٕ پتہٕ۔ تُہۍ کیٛاہ یِیِو؟ پتہٕ پتہٕ ییٖزیو۔ مگر صحابہ، یاد تھٲیزیو، یُتھ نہٕ مےٚ منٛدچھٲیِو۔ یہِ کٔمۍ فرمو؟ رسول تاجدار محمد عربی صلی اللہ علیہ وسلم۔ یُتھ نہٕ مےٚ منٛدچھٲیِو۔ رسول اللہ صلی اللہ علیہ وسلم چھُ منع کوٚرمُت، قرآنن چھُ منع کوٚرمُت چھُنۍ تولنہٕ نِش، ویل للمطففین الذین اذا اکتالوا علی الناس یستوفون۔ نبی علیہ السلام تۄہہِ تہِ مےٚ تہِ ووٚنمُت، یُتھ نہٕ مےٚ منٛدچھٲیِو۔ اگر بہٕ اتھ قرآن کِس حُکمس خلاف ورزی چھُس کران، that means قیامتٕکۍ دۄہ منٛدچھاون بہٕ حضرت رسول عربی۔ بہٕ چھُس تتھ پوزیشن منٛز۔ نبی علیہ السلام فرمو، قرۃ عینی فی الصلاۃ، میانٮ۪ن أچھن ہٕنٛز ٹھنڈک کتھ منٛز چھِ؟ نمازِ منٛز۔ بہٕ دِما پننہِ بیبہِ کُن نظر؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نبی علیہ السلام چھُ ببانگِ دۄہل ٲخری حجۃ الوداع کِس موقعس پٮ۪ٹھ خطبہٕ دیُتمُت، یُتھ نہٕ مےٚ منٛدچھٲیِو۔ بہٕ کۭژاہ پابندی چھُس کران کتھ؟ نبی علیہ السلامو چھُ فرمومُت، میون اُمتی ہیٚکہِ نہٕ افضل ٲسِتھ۔ بہٕ کۭژاہ عمل چھُس اتھ پٮ۪ٹھ کران؟ من غشنا فلیس منا، ییٚمۍ اَسہِ دھوکہٕ دیُت، سُہ چھُے نہٕ اَسہِ منٛز۔ فرمووُکھ صحابہ، پننِس پروردگارس کٔرۍزیو نہٕ لیٚکھٕ کینٛہہ، پننِس مٲلِس ماجہِ کٔرۍزیو نہٕ لیٚکھٕ کینٛہہ۔ بدرت ؤنۍزیوس نہٕ کینٛہہ۔ بہٕ کۭژاہ عمل چھُس اَتھ پٮ۪ٹھ کران؟ صحابہ کرامو کوٚر عرض، نہ حظ، مٲلِس ماجہِ تہِ ہیٚکیٛاہ کانٛہہ لیٚکھ کٔڑِتھ؟ کانٛہہ وَنہِ بیٚیِس سٕنٛدِس مٲلِس ماجہِ بدرت تہٕ سُہ وَنٮ۪س واپس، یہِ گوٚو بعینہ تی۔ نبی علیہ السلام فرموو، صحابہ، پروردگارس کھوٗژزیو یِمن مستوراتن متعلق۔ بہٕ کۭژاہ عمل چھُس اَتھ پٮ۪ٹھ کران؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، قیامتہٕ کہِ دۄہ ییٚلہِ بہٕ حوض کوثرس پٮ۪ٹھ تریش آسہٕ چاوان، بہٕ پرٛزناوَن پنٕنۍ اُمتی، تِمن آسن اعضائے وضو چمکان۔ پتہٕ فرمووُکھ صحابہ، تُہۍ ٲسۍزیو زیادٕ زیادٕ وضو کران۔ فرمووُکھ، مگر روزِ محشرس پٮ۪ٹھ یِن کینٛہہ نفر، اکھ جماعت یی، زٕ جماعژ یِن یا مختلف جماعژ یِن، تِم یِن تریش چیٚنہِ۔ یُتھُے نزدیٖک واتن، فرشتہٕ رُکاون تِمن۔ بہٕ پرٛژھکھ، یِم چھِ میٲنۍ اُمتی، یِم ٲسۍ وضو کرن وٲلۍ، یِمن چھِ چمکان یِم روے۔ یِمے میٲنۍ اُمتی چھِ، یِم ترٲیُکھ یَلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، قیامتٕکۍ دۄہ ییٚلہِ یِم یہِ واپس یِمن جواب دِمہٕ بہٕ، یِم فرشتہٕ کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نہ حظ چھو نہٕ پتہ کینٛہہ یِمو کُس وُجٲڑی چھِ تُہنٛدِس اَتھ دیٖنس کٔرمٕژ تُہنٛدِ نیرنہٕ پتہٕ، یِمو کم بدعات تہٕ رسومات چھِ کٔرمٕتۍ۔ نبی علیہ الصلوۃ والسلامن برونٛہہ کنہِ ییٚلہِ واضح گژھِ، نبی علیہ السلام فرمایہِ، سحقاً سحقاً، سحقاً سحقاً لمن غیر بعدی، تٔمِس سُہ گژھن دفع مےٚ نِش۔ روزِ محشر کہِ دۄہ حوض کوثرس پٮ۪ٹھ دفع گژھن سا مےٚ نِش۔ أمۍ چھُ میٲنِس دیٖنس لوٚڑ پار کوٚرمُت مےٚ پتہٕ۔ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد رویہِ مبارک اوس ریشہِ سۭتۍ چمکان۔ فرمووُکھ، پروردگارن چھُ مردس ییٚمہِ ریشہِ سۭتۍ زیٖنت بخشمٕژ۔ بہٕ تہِ گژھٕ ہا قیامتس منٛز نبی علیہ الصلوۃ والسلامن برونٛہہ کنہِ۔ یہِ چھُ سُے مقام ییٚلہِ نبی علیہ الصلوۃ والسلامن برونٛہہ کنہِ شیو کٔرِتھ تہٕ گوژٕ تھٲوِتھ اکھ قٲفلہٕ آو، جماعت آیہِ سفیرن ہٕنٛز۔ تِم چھِ ییٚمہِ سایڈٕ یِوان، نبی علیہ السلام پھِر پنُن روے مبارک یتھ سایڈس۔ تِم آیہِ ییٚمہِ سایڈٕ، نبی علیہ الصلوۃ والسلام پھِر پنُن روے مبارک یتھ سایڈس۔ فرمووُکھ صحابہ، یِم کٔڑِکھ نٮ۪بر ییٚتہِ۔ پتہٕ فرمووُکھ صحابہ، بہٕ آوُس یہِ چیٖز ختم کرنہٕ خٲطرٕ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان، اکہِ دۄہ ٲسۍ أسۍ سفر کران نبی علیہ السلامن سۭتۍ۔ بہٕ اوسُس لۄکُٹ بچہٕ، نابالغ۔ اتہِ آیہِ بانسری ہٕنٛز آواز، نایہِ یتھ ونان چھِ کٲشِر پٲٹھۍ۔ رسول اللہ صلی اللہ علیہ وسلم پتہٕ تُج پنٕنۍ انگشتانِ مبارک، تھٲیِکھ پنٕنۍ گوشہِ مبارکن منٛز اور زورٕ زورٕ تیز تیز لٔگۍ پکنہِ۔ اور مےٚ ٲسۍ ونان، عبداللہ، مےٚ ون، آواز چھا وُنہِ پکہٕ چلان؟ یوٚتام تہِ چھا آواز واتان؟ ییٚلہِ واریاہ دوٗر وٲتۍ، مےٚ کوٚر عرض، نہ حظ، وۄنۍ نہ حظ چھَنہٕ آواز واتان یوٚتھس۔ پتہٕ کٔڑِکھ پنٕنۍ کیٛاہ؟ پنٕنۍ انگشتہِ مبارک، انگشتانِ مبارک کٔڑِکھ نٮ۪بر۔ پتہٕ فرمووُکھ صحابہ، ایاکم واستماع المعازف والغناء، ساز و سنتور نِش بٔچِو، گٮ۪وُن بوزنہٕ نِش بٔچِو۔ بہٕ کُس جواب دِمہٕ پگاہ نبی کریم صلی اللہ علیہ وسلمن؟ خبر تِمن ما یی عار، تِم ما یی منٛدچھن باقٕے انبیاء کرامن برونٛہہ کَنہِ؟ تِم ما ونن مےٚ تہِ سحقاً سحقاً؟ لہذا ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، أسۍ ہٮ۪مو پننِس پانس سام۔ ہٮ۪مو انشاء اللہ تعالیٰ۔ ٲخرس پٮ۪ٹھ کر عرض، یہِ چھُ چلان ماہِ ذی الحجہ، یِمن 10 دۄہن چھُ واریاہ زیادٕ فضیلت۔ یتھ منٛز چھِ پانٛژھ دۄہ حجٕکۍ آسان، یتھ منٛز آو وننہٕ زِ نم مہٕ تُلِو۔ مشابہت کٕمن سۭتۍ گژھِ؟ حاجن سۭتۍ۔ حاجن سۭتۍ گژھِ مشابہت، مگر یِم چھِ مستحب۔ کیٛاہ چھِ؟ فرض واجب چھُنہٕ کِہیٖنۍ۔ بہٕ چھُس سونٛچان، کینٛہہ حضرات چھِ فون کران، مولوی صٲب، نم ہٮ۪کوا تُلِتھ؟ نم ہٮ۪کوا تُلِتھ؟ بہٕ چھُس ونان، تُلٕنۍ چھِنہٕ، مگر أنٛدرۍ چھُس سونٛچان، خۄدایا، یہِ چھُ سُہ نفر یُس نہٕ زانٛہہ نٮ۪ماز چھُنہٕ پران، نٮ۪ماز چھُنہٕ پران زٕہٕے تہِ، مگر یتھ مستحبس پٮ۪ٹھ چھُ عمل کران۔ آز اگر وٕچھو، سارنٕے چھِ نم۔ یُتھُے ذی الحجہ شروع گوٚو، تنہٕ پٮ۪ٹھ تُلہِ نہٕ نم، الا ماشاء اللہ۔ تُلُن تہِ گژھِ نہٕ کینٛہہ، أمِس چھُ مستحب، عمل گژھِ کرٕنۍ، مشابہت اختیار کرٕنۍ، محبت چھُ، مگر فرض واجب چھُنہٕ۔ کاش بہٕ آسہٕ ہا ونان، مولوی صٲب، نٮ۪ماز حظ، یہِ حظ روٗزُم پرنَے، اتھ کیٛاہ کرٕ؟ نٮ۪ماز قضا، فرض قضا، واجبات قضا۔ رسوماتن منٛز خانٛدر چھُم آسان، تمہِ ساتہٕ چھُس نہٕ سونٛچان کینٛہہ بہٕ کُس چیٖز کرٕ، کُس نہٕ کرٕ۔ مرٮ۪م کانٛہہ، زیٚیَم کانٛہہ، تمہِ ساتہٕ چھُنہٕ مےٚ مولوی صٲبس پرٛژھنُک ضروٗرت کینٛہہ، مگر نم تُلنس مُتعلق پرٛژھٕ بہٕ۔ کوٚت وٲتۍ أسۍ؟ لہذا یِمن 10 دۄہن عبادت کرنس تہِ واریاہ اجر، مختصراً، مگر یتھ منٛز چھِ اکھ اہم قربٲنی، یہِ اہم کٲم، سۄ گٔے قربٲنی ہٕنٛز۔ قربٲنی کٕمن ہٕنٛز لگہِ؟ ژور قٕسمٕکۍ جانور، تِمن ہٕنٛدۍ مذکر مونث گٔے ٲٹھ۔ اوٗنٹ، تُمبہٕ، گاو تہٕ بیٚیہِ یِم بھیڑ بکری۔ ٹھیٖک چھا؟ یِمن ہٕنٛز قربٲنی چھِ مذکر مونث، تِمے گٔے ٲٹھ۔ ٹھیٖک چھا؟ قرآنِ پاکس منٛز امیُک حُکم۔ 3 دۄہن، 10، 11 تہٕ 12، مغرب برونٛہہ برونٛہہ ختم کرٕنۍ۔ اچھا، کٔمۍ سٕنٛز قربٲنی لگہِ؟ یُس لۄکُٹ جانور چھُ، سُہ گوٚژھ وٲرۍشُن آسُن۔ بوٚڑ جانور گوٚژھ برابر کٔژَن ؤرین ہُنٛد آسُن؟ 2 ؤرین ہُنٛد۔ یُس یہِ وٲرۍشُن چھُنا وٲرۍشُن، یہِ چھُ کمپلسری۔ لۄکٹِس جانورس چھُ آپشن تیٚلہِ۔ کیٛاہ؟ آپشن تیٚلہِ، ییٚلہِ نہٕ وٲرۍشُن بنہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُ سُہ جانور ژھانڈُن، ییٚلہِ نہٕ بنہِ۔ ہمیشہ خٲطرٕ چھُنہٕ یہِ آپشن، یہِ چھُنہٕ کینٛہہ، یہِ تہِ تہٕ یہِ تہِ، نہ۔ یہِ چھُ تیٚلہِ، ییٚلہِ نہٕ ہُہ بنہِ کینٛہہ، تیٚلہِ چھُ شریعت دیُن سُہ جانور جٲیِز۔ لۄکٹیو جانورو منٛز، بڑیو نہٕ کینٛہہ، بوٚڑ چھُ برابر 2 ؤری۔ لۄکٹیو جانورو منٛز چھُ سُہ جانور تیٚلہِ جٲیِز، یُس 6 رٮ۪تن ہُنٛد آسہِ، مگر سُہ آسہِ تیوٗتاہ ٹھِلہٕ مَٹھ ہیوٗ رٔچھِتھ، اگر سُہ وٲرۍشِنٮ۪ن جانورن منٛز ترٛاوو، تِمن منٛز تہِ کانٛہہ فرقا؟ سمجھا صاحب؟ کٔژَن دۄہن کرٕنۍ؟ گۄڈٕنِکِس دۄہس چھُ بہتر 10، 11 تہٕ 12۔ عرفٕکۍ دۄہ پٮ۪ٹھ گژھِ تکبیرات تشریق شروع، فجر پٮ۪ٹھ، اللہ اکبر، اللہ اکبر، یتھ منٛز گوٚژھ زیادٕ زیادٕ پرُن، پکان گوٚو صرف نمازن پتہٕ یوت نہٕ کینٛہہ۔ یہِ چھُ مردو زنن تہِ پرُن، ہر نمازِ پتہٕ سلام پھِرنہٕ پتہٕ اللہ اکبر اکہِ پھِرِ، ٹھیٖک چھا؟ مستورات پرن وارٕ وارٕ۔ بیٛاکھ مسلہٕ، یِم جانور چھِنہ جانور، یِمن منٛز چھِ کینٛہہ چیٖز حرام، تِمن منٛز چھِ خاص چیٖز، یِم اعضائے مخصوصہ چھِ، جانورن ہٕنٛدۍ یِم اعضائے مخصوصہ چھِ، تِم چھِ حرام۔ یِتھے کٔنۍ چھُ یُس غدود چھُ، یتھ کمرٕچ أڈجہِ منٛز چھِ آسان کیٛاہ، بیٚیہِ چھِ یتھ منٛز آسان، سُہ چھُ حرام کھیوٚن۔ کیٛاہ چھُ؟ مکروہ تحریمی، مطلب تحریمی، مطلب حرامس نزدیٖک چھُ سُہ۔ تِم پزن کڑٕنۍ۔ یِم أسۍ پُج وغیرہ انان چھِکھ شیرن وٲلۍ، تِم گٔژھۍ تمہِ منٛز کیٛاہ کرناوٕنۍ؟ کڑٕنۍ۔ کمرٕچ أڈجہِ منٛز یُس کمرُک غدود چھُ، سُہ گوٚژھ نٮ۪بر کڑناوُن۔ بیٚیہِ یِم اعضائے مخصوصہ، یعنی پرائیویٹ پارٹس چھِ آسان کٕمن ہٕنٛدۍ؟ جانورن ہٕنٛدۍ، تِم گٔژھۍ نہٕ کھیٚنۍ کِہیٖنۍ تہِ۔ امیُک تھاوو خیال۔ بیٚیہِ چھُ بیٛاکھ چیٖز، سُہ گوٚو یہِ زِ یتھ منٛز چھُ یوٗت نہٕ تیوٗت، یوٗت نہٕ تیوٗت خیال تھاوُن۔ یہِ ادا چھُ حضرت ابراہیم علیہ السلام تہٕ بیٚیہِ حضرت اسماعیل علیہ السلام ہٕنٛز۔ یہِ چھِ أسۍ سۄے ادا کران پوٗرٕ۔ اتھ منٛز چھُنہٕ پننہِ وُسعت کھۄتہٕ زیادٕ قربان چاروٲے انُن ٹھِلہٕ مَٹھ ہیوٗ کینٛہہ۔ آز چھُ فیس بُکن پٮ۪ٹھ لچھس 2 لچھن انُن۔ مہربٲنی کٔرِتھ ژٕ کر پنُن ادا حصہٕ، یوٗتاہ ژےٚ طاقت چھُے تیُتُے، امہِ علاوٕ نہٕ کینٛہہ۔ ہاو باو خٲطرٕ کینٛہہ۔ ہاو باو ییٚمہِ ساتہٕ گژھِ، سۄ روٗز نہٕ وۄنۍ قربٲنی کِہیٖنۍ۔ سُہ گوٚو ریا، اور ریاہس متعلق چھُ پروردگار پانے فرمان، یہِ چھُ یہِ ہاو باو حرام، اور اتھ منٛز چھُ تکبر، اور تکبر تہٕ بڑٲے چھِ میٲنۍ ژادر۔ یُس اتھ منٛز مےٚ سۭتۍ معاملہٕ کرِ، جھگڑٕ کرِ، بہٕ دِمہٕ تٔمِس ضروٗر عذاب۔ اللہ تبارک و تعالیٰ دِیِن وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔